اورٕ یِم گوٗرۍ تھٔکِتھ۔ پانے کٔرِو خیال، أسۍ چھِ یِوان اُمید تھاوان۔ اَسہِ چھےٚ نظر یہِ لٲگِتھ۔ مگر ییٚمہِ سٕنٛدِ باپتھ أسۍ یِوان چھِ، تٔمِس چھےٚ نظر سٲنۍ۔ أسۍ چھِ تَس وَنان، مُشکِل حظ چھُ قرض دار، ہُہ حظ چھُ قرض دار، یہِ حظ چھُ۔ مگر اورٕ تہِ زَن گوٚو کُنہِ ساتہٕ اِمام عالی مقام سُنٛد طرفہٕ، یوٗتاہ چھُو تُہۍ منٛگان، بہٕ چھُسو تۄہہِ حل کران، بہٕ چھُسو تۄہہِ وَنان، یِتھ پٲٹھۍ تُہۍ چھِوا کران۔ تۄہہِ چھُو حاجت چھُنہٕ یہِ وٕچھو پَتہٕ۔ بہٕ زَن کَرو تۄہہِ آلو، مےٚ چھےٚ تُہٕنٛز ضروٗرت، کیٛاہ تیار چھُوا؟ مےٚ چھےٚ تُہٕنٛدِ زبانہِ ہٕنٛز ضروٗرت، تیار چھُوا؟ مےٚ چھےٚ تُہٕنٛدِ کِردارٕچ ضروٗرت، تیار چھُوا؟ مےٚ چھےٚ تُہٕنٛدِ اَمہِ وۄتھنٕچ ضروٗرت۔ آیا سُہ وۄتھُن چھُوا کوٚرمُت تۄہہِ؟ یہِ چھُ، تُہۍ پرٛژھِو مےٚ، چھےٚ اُمید۔ آز چھُ وٕنکیٚن ییٚلہِ أسۍ وٕچھو، وٕنکیٚس چھُ ٲخرُک شب۔ نااِنصٲفی گژھِ اگر نہٕ تٔمۍ سٕنٛز وَنو۔ اِشارَن اِشارَن کران، ؤنِو یہِ کرٛیک، بس تٔمی وَنو۔ یا شاہ، اَسہِ تہِ چھُ چونُے پناہ۔ کر تہٕ سارنٕے عزادارن حمایت۔ کر تہٕ اَسہِ یِمن ودوٕنٮ۪ن حمایت۔ اے قربان، تِکیٛاہ أسۍ چھِ آگ سانیو أسۍ چھِ۔ آگ سانیو۔ حضرت امیر المومنین خواجہ شبیر، تۄہہِ سارنٕے ہٕنٛدۍ مُشکِلات کٔرِن آسان۔ تُہُنٛد جمیع حوٲیِج کٔرِن روا۔ یہِ عزادٲری کٔرِو قبوٗل۔ عزادارو بس دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ کٔرِو۔ اِشارٕ اِشارٕ وَنُن۔ ژےٚ سوا کس پنُن دود ونو آگہٕ۔ اَسہِ چھِ ضروٗرت امام حسین مجلسن ہٕنٛز۔ پنُن پان شیہرنس چھِ اَسہِ ضروٗرت امام حسین مجلس۔ عزاداران سید صلی اللہ جوان یِن، جناب علی اکبر چھُ وَنان، وۄنۍ چھُ مۄہنی استقبال کران۔ مگر پنُن مۄہنیوٗ اوس، آغا ییٚمِس چھُ ڈٔلۍمُت صاحبہ۔ مگر اَسہِ چھِنہ وقت۔ ؤلِو، یِم چھِ وسیٖلہٕ اَسہِ۔ یِم چھِ اَسہِ تِم وسیٖلہٕ، یِم چھِنہٕ اَسہِ أکِس آنَس ترٛاوان پَران۔ أسۍ چھِ تمام یِمو وٕنکیٚنَس پرٛٮ۪تھ أکۍ ووٚن، ییٚلہِ تِمن چھُ دعا چھِ، ہُمۍ تہِ ووٚن، ییٚمۍ تہِ ووٚن، سارنٕے۔ بہٕ کیٛازِ وَنہٕ کُنہِ وَنہٕ؟ ؤلِو مٔنٛگِو پانَے، کٔرِو اَکہِ لَٹہِ پانَے منٛگُن۔ تُہۍ وٕچھِو صُبح کَرٮ۪و خیرات، تُہۍ وٕچھِو سُہ کِتھ پٲٹھۍ کَرِ تُہٕنٛدٮ۪ن مُشکِلاتَن حل۔ آے، اَسہِ چھِنا چٲنۍ مُشکِل یاد پٮ۪وان آگہٕ سانیو۔ جوانو، ییٚلہِ ؤنِو، دِل پھُٹِتھ ؤنِو۔ کربلا، کربلا کوٚرُکھ آگہٕ سانیو۔ پرٛٮ۪تھ یَتھ امام بارس منٛز یِم ییٚتٮ۪تھ بِہِتھ چھِ، تُہۍ وٕچھِو جناب علی اکبر۔ اگر ہیٚکِو، توبُک اکھ اوٚش قطرہ ترٛاوو، توبُک اوٚش قطرہ ترٛاوو، یعنی پننہِ اَمہِ ندامتُک اوٚش قطرہ ترٛاوو۔ أسۍ چھِ بے پرواے، أسۍ چھِ۔ مُصیٖبت آو تۄہہِ، یَتھ تۄہہِ ووٚنوٕ تۄہہِ۔ بہٕ کُس سُہ ستمہ وَنو تۄہہِ، یَتھ تۄہہِ زیادٕ کٔرِتھ گژھِ۔ آ، یِتھ پٲٹھۍ کَرو تۄہہِ کَتھ۔ گرس چھُ چھلہٕ چھانگرِ پیومُت میدانِ کربلا۔ بہٕ ٲس کتہِ؟ بہٕ ٲس شہرٕ پتہٕ شہرٕ، اکہِ جایہِ تُلان، بیٚیہِ جایہِ۔ تُہۍ دِیِو وۄنۍ حساب، بہٕ ترٛاوٕ تۄہہِ پٮ۪ٹھ۔ آ۔ مےٚ ووٚن تۄہہِ گۄڈَے، ییٚمہِ سُنٛد بہٕ وَنہٕ، تٔمۍ سُنٛد تھاو۔ کیٛازِ؟ آز ووٚن جناب سکیٖنَس۔ کیٛازِ؟ تُہۍ چھِو دۄن رٮ۪تَن وَنان، شام کٮ۪ن ستمن۔ یۄس کوٗر شام وٕچھِتھ لرزِ۔ یہِ لیکھِو معٲفی، مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو بہتریٖن اوٚش کھالُن۔ بہٕ وَنہٕ کَتھ صرف، بہٕ پَرٕ صرف زٕ ترٛےٚ، بہٕ پَرٕ پنٛنہِ زَبانہِ زیادٕ فٲیدٕ۔ بہٕ پَرٕ بِلکُل زٕ ترٛےٚ۔ سبحان اللہ، سبحان اللہ۔ تۄہہِ دِمو بہٕ کَتھ۔ مےٚ چھُنہٕ پَتہ تُہۍ کیٛاہ کٔرِو، مگر بُزرگَن ہُنٛد چھُ مےٚ یقیٖن۔ وَدنہِ روزُن۔ تۄہہِ گرس منٛز بٔچی۔ تۄہہِ چھُ گرس منٛز مول موج۔ تۄہہِ چھِ سٲری غم ژلان۔ بٔچی چھےٚ، اولاد سٕنٛز چھےٚ یا کورِ ہٕنٛز چھےٚ۔ سٲری کیٛاہ سا دٔلیٖل؟ مےٚ چھُنہٕ لگٲنی۔ دٔلیٖل کیٛاہ چھِ؟ مےٚ چھُنہ گرِ فلٲنۍ بٔچی، تٔمِس چھُ پیوان دُکھ۔ مےٚ تہِ چھُنہٕ لگان بیٚکِس جایہِ۔ کَتھ سمجھ؟ یہِ چھِ دُنیٲیی کَتھ۔ اگر تۄہہِ تہِ أمِس کورِ کانٛہہ چپاتھ لایہِ، تۄہہِ وَدَن والٮ۪ن وَنو، مےٚ چھُنہٕ ہُتھ پٲٹھۍ عادت کینٛہہ، تُہۍ ؤنِو امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس جگر دَزِ سُہ وَتھِ پانَے، مگر مےٚ ؤنِو تُہۍ صرف، مےٚ ؤنِو تُہۍ بٔسِتھ اِنسٲنیت ؤنِو مےٚ پَتھر بِہِتھ جواب، یا ؤنِو وَدان وَدان، تَتھ پٮ۪ٹھ چھُ لیلہٕ کران۔ أمِس لایہِ چپاتھ، یہِ کیٛاہ کَرِ؟ تُہۍ ؤنِو یہِ کیٛاہ کَرِ؟ یا ژھانہِ مٲلِس، نتہٕ ژھانہِ بٲیِس، نتہٕ ژھانہِ پیٚترَس، نتہٕ ژھانہِ مامَس، نتہٕ ژھانہِ ماجہِ۔ وۄنۍ چھو تُہۍ جناب زینبٕے، پرٛٮ۪تھ جوانَس، پرٛٮ۪تھ کورِ مٲلِس۔ ییٚلہِ حضرت سکیٖنہ چپاتھ پٮ۪ٹھٕ چپاتھ آیہِ، ییٚلہِ أمِس شُمُر چپاتھَن پٮ۪ٹھ، کتٮ۪ن فِکرِ ییٚتہِ چھُ وَدَن وول اکھ۔ اللہ اکبر۔ پتہٕ ووٚنُن پۄپھن، دوٚپُس، "پۄپھا، ییٚمِس شُمرَس منٛز مےٚ لاے۔ یہِ کوٗتاہ خۄش گژھِ مےٚ لاے۔ مگر مےٚ لاے کوٗتاہ ٹھَکھ لایہِ۔ دوٚپنَس، بوبے، مےٚ چھِ یِمَن زَخمَن کِراے۔ بوبے، مےٚ چھِ یِمَن زَخمَن کِراے۔ یُتھُے یہِ جواب چھُنہٕ لایان، مےٚ چھُ خوٗن یِوان۔ مےٚ کیٛاہ چھُ گژھان؟ ہے، تُہۍ دِیِو بدل بدل جواب، جوانو۔ ہے، ؤنِو نا سٲری مےٚ سۭتۍ بدل بدل جواب۔ دوٚپنَس، یُتھُے مےٚ خوٗن چھُ یِوان یِمَن زَخمَن، مےٚ چھُ پٮ۪وان بابہٕ یاد، مےٚ چھُ پٮ۪وان چچہٕ بابہٕ یاد، مےٚ چھُ پٮ۪وان بوے علی اکبر یاد۔ بہٕ وَنان پانَس، ییٚمِس وَنان، بہٕ وَنان پنٛنِس پانَس ذٲکِر، ییٚمِس وَنہٕ ذٲکِر۔ بہٕ کُس گوٚژھ پنٛنِس پانَس وَنُن ذٲکِر تہٕ ییٚمِس وَنہٕ ذٲکِر؟ یہِ ژوٗر أمِس کیٛاہ پیوٚو یاد، مےٚ چھَنہٕ تہِ پَتہ۔ مگر بظٲہِر مےٚ چھُ شعوٗر، مگر بہٕ چھُس ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ بظٲہِر یہِ آسہِ نہٕ میٛٲنِس کمالَس پٮ۪ٹھ، وۄنۍ کیٛاہ چھُس کَرُن، أمِس کیٛاہ گوٚو؟ یوٚتام نہٕ جناب زینب أمِس نظر ترٛٲو، یہِ کِتھ پٲٹھۍ، یہِ کیٛازِ چھُ کھڑا؟ عزادارن ہٕنٛز چھِ وَنان، حضرت سکینہ زینب چپاتھ وسان آسان۔ اَکٕے چپاتھ اگر وسہِ، اگر اَکٕے چپاتھ وسہِ، سبحان اللہ، اللہ اکبر۔ تَوَے ییٚلہِ جناب زینبس یاد اوس نہٕ پٮ۪وان، ییٚلہِ یاد اوس پٮ۪وان، کیٛاہ اوس پٮ۪وان یاد؟ پتہٕ ٲس وَنان اَتھ سفرس منٛز، پتہٕ ٲسۍ وَنان، یا زینب، جناب امام زینب، گوٚبرا، مےٚ چھِ پٮ۪وان بیٚنہِ ہُنٛد چپاتھ یاد۔ مےٚ چھِ پٮ۪وان ییٚمِس پننِس بٲے سٕنٛز کورِ ہُنٛد چپاتھ یاد۔ تۄہہِ چھُو پتہ، یِہوٚے چھُ سبب حضرت سکینہ سلام اللہ علیہا بار بار مرنہٕ وِزِ ووٚنمُت، بابا، بہٕ وٕچھِ ہا تمام شکل۔ اما مےٚ نے گوٚژھ نہٕ، برونٛہہ کَنہِ گوٚژھ نہٕ مےٚ شُمرٕ سٕنٛز شکل راہ یِنۍ۔ کیٛازِ سۄ ٲس ژھاران شُمرَس، سۄ ٲس ژھاران۔ ؤنِو زوردارو، اللہ اکبر۔ صاحبِ کتاب ونان، دپان ییٚلہِ ترٛٲوِکھ امام حسین جدا جدا، نکھٕ جدا۔ ییٚلہِ ترٛٲوِکھ تس جناب زینبس جدا جدا، نکھٕ جدا۔ ییٚلہِ ترٛٲوِکھ امیر المومنین امام المتقین علیہ السلام جدا جدا، نکھٕ جدا۔ اگر زٔمیٖن یِم نَرِ کٔڑِو نٮ۪بر، ؤنِو حلالے، زون ہا خوٗن ہار۔ یِمو بیمار دارو۔ امام زین العابدین۔ لوگ نہٕ نظرا پیٚیہِ امام جلال سکینت۔ عرض کوٚرُن پۄپھے سوال، کَتھ پرٛژھ ہا، کیٛاہ چھُ یہِ وَنان؟ دوٚپُس، پۄپھے، مُسافِر سُنٛد دُعا چھُ قبوٗل گژھان؟ دوٚپُن، بے شک مُسافِر سُنٛد دُعا قبوٗل۔ وَنُن کیٛاہ چھُ؟ پۄپھے، مدیٖنہٕ پٮ۪ٹھٕ واپس، مدیٖنہٕ پٮ۪ٹھ کربلا، کربلا پٮ۪ٹھ کوفہ، کوفہ پٮ۪ٹھٕ شام۔ دوٚپنَس، مُسافِر سُنٛد دُعا چھُ قبوٗل۔ دوٚپنَس، اَہَن، تیٚلہِ گوٚو۔ دوٚپنَس، بہٕ کَرٕ وۄنۍ ژٕے پَنُن دُعا۔ دوٚپنَس، مےٚ کیٛاہ چھُ وَنُن؟ دوٚپنَس، مُسافِر سُنٛد دُعا چھُ قبوٗل۔ دوٚپنَس، وَنُن کیٛاہ چھُ؟ دوٚپنَس، مےٚ نَے وُچھ ژےٚ ہِوۍ مُسافِر۔ بس مےٚ ترٛوو، دُعا کوٚر، مےٚ کیٛاہ کوٚر؟ وَنُن کیٛاہ چھُے؟ وَنُن کیٛاہ چھُے؟ پۄپھے، أتی ژیٖنۍ یُس شام وٕچھِتھ یہِ لۄکٕٹ کوٗر وَنہِ، خۄدایا، بہٕ مَرٕ۔ بیٚیہِ وَنہٕ تۄہہِ، بیٚیہِ وَنہٕ دُعا۔ سنٛگ دِل، سنٛگ دِل تہٕ سُہ پِگلہِ۔ کیٛازِ؟ ژےٚ یِوان وٕچھنہٕ ترٛٲر کوٗر، بیٚیہِ چھِ وَنان، بَبَے، ژٕ منٛگ تیٚلہِ دُعا۔ منٛگُن کیٛاہ چھُ؟ اے پروردگار، سیٖنَس پٮ۪ٹھ۔ شامن شام کوٚرُم پۄپھِ۔